ییٚمہِ ساتہٕ عبادتس منٛز شرک چھُ گژھان دٲخل، جب کسی عبادت میں کیا داخل ہوتا ہے؟ شرک۔ أفسدها، نمبر 1، سۄ عبادت چھِ فٲسد گژھان، ختم گژھان۔ وأحبط العمل، اور أمِس عبادت کرن وٲلۍ سٕنٛز عمل تہِ چھِ ضایع گژھان۔ کۭتیاہ نۄقصان گٔے؟ زٕ۔ ایک تو عبادت فاسد ہو جائے گی، ایک تو اس کا عمل سارا ضائع ہو جائے گا۔ وصار صاحبه من خالدين في النار، اور یہِ شخص چھُ روزان ہمیشہِ نارِ جہنمس منٛز۔ تۄہہِ چھا باسان کہِ شرک کوٗتاہ ظلم عظیم چھُ؟ شرکہِ ہٕنٛز قباحت چھُو تۄہہِ سمجھ یِوان کۭژاہ خطرناک چھِ؟ ایک تو عبادت کو فاسد بناتی ہے، عبادت کو فاسد کر دیتی ہے، شرک چھُ عبادتس فاسد کران۔ ایک تو بندے کا عمل ضائع ہو جاتا ہے، کتنے نقصان۔ ایک تو یہ شرک کرنے والا ہمیشہ جہنم کی آگ میں رہے گا۔ یِم ترٛےٚ نۄقصان چھِ اتھ شرکس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله والصلاة والسلام على رسول الله، أما بعد، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم، آمين يا رب العالمين. آغاز ہم اللہ تعالیٰ کے بابرکت نام سے کرتے ہیں، اس کے بعد درود و سلام بھیجتے ہیں محمد رسول اللہ صلی اللہ علیہ وسلم کی مبارک ذات پر۔ اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا۔ پیارے بچوں، ہم نے جو ویکلی درس اسکول میں شروع کیا ہے، ہم اللہ تعالیٰ سے دعا کرتے ہیں کہ اللہ تعالیٰ ہمیں استقامت عطا فرمائے، تاکہ اس پروگرام کو ہم اچھے سے اختتام تک پہنچائے اور آپ کو انشاءاللہ اس ویکلی درس سے بہت زیادہ سیکھنے کا موقع ملے اور انشاءاللہ دنیا و آخرت میں یہ آپ کے لیے فائدے کا باعث ہو انشاءاللہ۔ آج جو ایک چھوٹا سا رسالہ ہم نے شروع کیا ہے، اتھ رسالس چھُ ناو، اتھ کتابہِ چھُ ناو القواعد الاربع۔ القواعد، آپ بھی دہرائیں میرے ساتھ، القواعد الاربع۔ یہ رسالہ ہے شیخ الاسلام محمد بن عبد الوہاب رحمۃ اللہ علیہ کا۔ اتھ رسالس منٛز چھِ توحید و شرکس متعلق ژور قٲعدٕ آمٕتۍ بیان کرنہٕ۔ معرفة التوحيد ومعرفة الشرك۔ توحید و شرکس متعلق کٔژ قٲعدٕ چھِ اتھ منٛز بیان؟ زور سے، کتنے؟ اس میں چار قاعدے بیان ہوئے ہیں۔ کس بارے میں؟ توحید اور شرک کے بارے میں۔ اور یہ بنیادی چار قاعدے جو اس میں بیان ہوئے ہیں، یہ چار قاعدے پڑھنے کے بعد تۄہہِ گژھِوٕ توحیدٕچ صحیح معرفت اور تۄہہِ تگِوٕ پرزناوٕنۍ شرک کیٛاہ چھُ۔ ٹھیک ہے نا؟ سب سے پہلے ہم اس کتاب کا مقدمہ پڑھتے ہیں۔ ایک چھوٹا سا مقدمہ ہے اس کتاب کا، سب سے پہلے ہم وہ پڑھتے ہیں، اس کے بعد یہ چار قاعدے ہم انشاءاللہ 4 دنوں میں پڑھیں گے۔ کتنے دنوں میں؟ یعنی ہر روز ہم ایک قاعدہ پڑھیں گے۔ ٹھیک چھا؟ یِم ژور قٲعدٕ یِم اتھ کتابہِ منٛز بیان چھِ آمٕتۍ کرنہٕ، یِم پرو أسۍ کٔژن دۄہن؟ زور سے۔ یِم پرو أسۍ 4 دۄہن۔ اکھ قٲعدٕ پرو أسۍ پرٛٮ۪تھ أکِس دۄہس اندر۔ ٹھیک ہے؟ جب ہم یہ کتاب، یہ رسالہ جب ہم مکمل کریں گے، اس کے بعد ہم ایک کوسچن آنسر سیشن رکھیں گے۔ پھر ہم آپ سے کچھ سوالات پوچھیں گے اور ان سوالات کے جوابات آپ سے جاننے کی کوشش کریں گے۔ اور سوالات جو ہم پوچھیں گے، وہ ایک تو بچوں سے پوچھیں گے، ایک تو اپنے اساتذہ سے پوچھیں گے کہ وہ اس کتاب کو کس حد تک سمجھنے میں کامیاب ہوئے۔ ٹھیک ہے؟ ٹھیک ہے نا؟ چلیے، سب سے پہلے مختصراً، چونکہ یہ ایک دقیق کتاب ہے، یہ چھنا مختصر تو ہے یہ، لیکن ہے بڑی دقیق اور ضخیم کتاب، ایک ضخیم رسالہ ہے یہ۔ اگرچہ مختصر ہے، لیکن ہے بڑی ضخیم۔ اللہ تعالیٰ ہن چھِ اہلِ علمن ہٕنٛدٮ۪ن کلامن منٛز آسان برکت تھٲومٕژ۔ تِہنٛدۍ کلام چھُ آسان مختصر، مگر تِمن چھُ معنی آسان واریاہ وسیع، تِمن چھُ معنی آسان وسیع۔ یِم اہل علم چھِ آسان، تِہنٛدۍ کلام چھِ آسان مختصر، مگر تِم کلام چھِ آسان معنی خیز۔ شیخ الاسلام محمد بن عبد الوہاب رحمہ اللہ سٕنٛدٮ۪ن کلامن منٛز، تِہنٛدِس قلمس منٛز تہِ چھُ رۄبن یِہوے تاثیر تھوٚومُت۔ تِہنٛزٕ کِتاب اگرچہِ مختصر چھِ، تِہنٛدۍ رسالہٕ اگرچہِ مختصر چھِ، مگر اللہ تعالیٰ ہن چھُ تِمن منٛز واریاہ زیادٕ مواد تھوٚومُت، رۄبن چھُ تِمن منٛز واریاہ زیادٕ فٲیدٕ تھوٚومُت اُمت خٲطرٕ۔ اللہ تعالیٰ کٔرِن سٲنِس حقس منٛز یہِ دعا قبول کہِ رۄب دِیِن اَسہِ یِمو رسالو تل فٲیدٕ تُلنُک توفیق۔ زور سے بولے آمین۔ ٹھیک ہے، چلیے ایک چھوٹا سا مقدمہ ہم شروع کرتے ہیں۔ اگرچہ یہ کتاب چھُ اساتذہن ہٕنٛز پرناونٕچ کٲم، جو بڑے بڑے اساتذہ ہوتے ہیں نا، وہ اس کتاب کو اچھے سے پڑھاتے ہیں، لیکن ییٚتہِ چھُ اَسہِ صرف امہِ کتابہِ ہُنٛد لفظی معنی زانُن، زیادہ ہمیں کسی ڈیپتھ میں نہیں جانا ہے۔ میری بات آپ سمجھ رہے ہیں نا؟ کیونکہ بڑی ضخیم کتاب ہے، اس کو پڑھانے کے لیے ایک لیول ہونی چاہیے آدمی کی، اور میری وہ لیول ہے نہیں، لیکن میں آپ کو صرف اس کتاب کا لفظی معنی بیان کرتا ہوں تاکہ کچھ چیزیں آپ کو سیکھنے کا موقع، اور ابھی آپ کی لیول بھی اتنی ہی ہے، ابھی آپ کے لیے اتنا جاننا کافی ہے، ٹھیک ہے نا؟ چلیے، مقدمہ سب سے پہلے پڑھتے ہیں۔ أسأل الله الكريم رب العرش العظيم أن يتولاك في الدنيا والآخرة، وأن يجعلك مباركا أينما كنت، وأن يجعلك ممن إذا أعطي شكر، وإذا ابتلي صبر، وإذا أذنب استغفر، فإن هؤلاء ثلاثة عنوان السعادة۔ ٹھیک ہے نا؟ شیخ الاسلام محمد بن عبد الوہاب رحمہ اللہ چھُ گۄڈٕ طالب علمن خٲطرٕ دعا کران۔ یِہے چھِ أکِس رٕتِس استاد سٕنٛز پہچان۔ رُت استاد چھُ ہمیشہِ رٕتۍ پٲٹھۍ پیش یِوان پننٮ۪ن طالب علمن سۭتۍ۔ سُہ چھُ ہمیشہِ مشفق آسان پننٮ۪ن طالب علمن ہٕنٛدِ خٲطرٕ۔ سُہ چھُ ہمیشہِ طالب علمن ہٕنٛدِ خٲطرٕ دعا گو آسان۔ ہمیشہِ چھُ سُہ طالب علمن ہٕنٛدِ خٲطرٕ دعا کران، یُس رُت استاد آسہِ۔ دیکھیے، محمد بن عبد الوہاب سب سے پہلے طلباء کے لیے کون سی دعا کرتے ہیں؟ أسأل الله الكريم، بہٕ چھُس اللہ تعالیٰ ہس سوال کران، یُس کریم اللہ تعالیٰ چھُ، رب العرش العظيم، بیٚیہِ چھُ سُہ رب عرش عظیمُک، لوح و قلمُک، زمین و آسمانُک چھُ سُہ رب۔ یعنی بہٕ چھُس کریم اللہ تعالیٰ ہس سوال کران، یُس بیٚیہِ عرش عظیمُک تہِ رب چھُ۔ أن يتولاك في الدنيا والآخرة، سُہ رب بٔنِن چون ولی، چون مددگار دنیا و آخرتس منٛز۔ کتنی اچھی دعا ہے۔ ہاں، ییٚتہِ اگر استاد چھُ آسان، سُہ چھُ طالب علمس گۄڈے تِتھ پٲٹھۍ کوسان، منٛزٕ چھُس رٮ۪ژھٕ تُلان، منٛزٕ چھُس ٹیٖز کران، منٛزٕ چھُس لوٗر لایان، منٛزٕ چھُس تھاپڑ کڑان، یا کچھ اور اس کے ساتھ زیادتی کرتا ہے۔ ٹھیک ہے نا؟ لیکن یہ دیکھیے ان اساتذہ کا معاملہ کیا تھا۔ یِم کِتھ پٲٹھۍ چھِ طالب علمن دعا کران؟ کیٛاہ چھِ ونان؟ وأن يتولاك في الدنيا والآخرة، کہِ سُہ رب بٔنِن چون ولی، چون مددگار دنیا و آخرتس منٛز۔ وأن يجعلك مباركا أينما كنت، ژٕ ییٚتٮ۪ن آسکھ تہٕ تتٮ۪ن، آپ جہاں پہ رہو، اللہ آپ کا وہاں رہنا مبارک بنا دے۔ ژٕ ییٚتٮ۪ن روزکھ تہٕ تتٮ۪ن اللہ تعالیٰ بنٲیِن چون تتٮ۪ن روزُن مبارک۔ اور امہِ پتہٕ چھُ شیخ الاسلام ترٛےٚ عظیم کتھٕ کران بیان۔ یہ باتیں آپ بھی سنیے۔ یِم چھِ سعادت چہِ ترٛےٚ کتھٕ، کامیٲبی ہٕنٛز ترٛےٚ کتھٕ۔ ییٚمِس یِم ترٛےٚ کتھٕ یاد روزٕ، سُہ گوٚو زندگی منٛز کامیاب۔ سُہ کیٛاہ گوٚو زندگی منٛز؟ تٔمۍ لٔب سعادت۔ یِم ترٛےٚ کتھٕ کیٛاہ چھِ؟ وَأَن يَجْعَلَكَ مِمَّنْ إِذَا أُعْطِيَ شَكَرَ۔ ییٚلہِ کانٛہہ نعمت تۄہہِ میلہِ، کانٛہہ چیٖز میلہِ، تُہۍ کٔرۍزیو اللہ تعالیٰ سُنٛد شُکُر۔ یہِ گوٚو اکھ، یہِ گٔے اکھ نصیحت۔ یہِ گوٚو اکھ چیٖز یِمو ترٛیٚیو اندر۔ یعنی کانٛہہ چیٖز میلنس پٮ۪ٹھ کیٛاہ چھُ رۄب سُنٛد کرُن؟ شُکُر۔ زور سے کیٛاہ چھُ کرُن؟ شُکُر۔ اور امہِ پتہٕ إِذَا ابْتُلِيَ صَبَرَ۔ ییٚمہِ ساتہٕ مُصیٖبت پیٚیہِ، کیٛاہ چھُ کرُن؟ صبر۔ کٔژ چیٖز آیہِ؟ أمۍ کیٛازِ ووٚن طالبِ علمس، ییٚلہِ ژےٚ کانٛہہ چیٖز میلی، ژٕ کٔرۍ زِ شُکُر، ییٚلہِ ژےٚ مُصیٖبت پیٚیہِ، ژٕ کٔرۍ زِ صبر۔ دعوتس اندر اور توحید کِس معاملس اندر چھِ أکِس طالب علمس لازمی طور یِمو چیٖزو اندر پٮ۪وان گُزرُن۔ أمِس چھُ منٛزٕ کمٕے میلان، أمِس چھُ اتھ پٮ۪ٹھ تہِ شُکُر کرُن، أمِس چھُ قناعت پسندی کرٕنۍ، کمسٕے پٮ۪ٹھ چھُ مطمئن روزُن، أمِس چھُ رۄب سُنٛد شُکُر کرُن۔ اور دعوتس اندر، توحید کِس معاملس اندر چھِ طالب علمس اکثر مصیبت پٮ۪وان۔ اس کو لوگ بہت ستاتے ہیں، جیسے ہمارے رسول صلی اللہ علیہ وسلم کی سیرت ہمیں بتاتی ہے۔ نبی صلی اللہ علیہ وسلم دِژ دعوت مکس، مکہ کٮ۪ن لوٗکن۔ جب دعوت پیش کی، دعوت کیا ٲس؟ آپ میں سے کوئی بتا سکتا ہے نبی صلی اللہ علیہ وسلم کی دعوت کیا تھی؟ یس، ایھا الناس قولوا لا الہ الا اللہ تفلحوا۔ لوٗکو، تُہۍ پٔرِو لا الہ الا اللہ، تۄہہِ دی اللہ تعالیٰ کامیٲبی۔ یہ رسول صلی اللہ علیہ وسلم کی دعوت تھی۔ نبی صلی اللہ علیہ وسلم ییٚلہِ یہِ دعوت پیش کٔر، آپ کو لگتا ہے کہ رسول اللہ صلی اللہ علیہ وسلم کی اس دعوت پہ سارے لوگوں نے لبیک کہا؟ زور سے بتائیں، سارے لوگوں نے لبیک کہا؟ نہیں کہا۔ کوئی بندہ کھڑا ہو کے کہتا ہے کہ اے محمد صلی اللہ علیہ وسلم، یہ کون سی دعوت آپ دے رہے ہو؟ کیا اسی واسطے آپ نے ہمیں جمع کیا؟ کیا اسی واسطے آپ نے ہماری دعوت کی؟ کیا اسی واسطے ہم سب لوگ یہاں پہ اکٹھے ہوئے؟ اے محمد صلی اللہ علیہ وسلم، جان رکھیے، ہمیں لگتا ہے کہ آپ کو دماغی عارضہ لاحق ہوا ہے، نعوذ باللہ۔ کچھ لوگوں نے یہ کہا، اے محمد صلی اللہ علیہ وسلم، ہمیں لگتا ہے کہ آپ مجنون ہو گئے ہو۔ کینٛہو لوٗکو ووٚن، اے محمد صلی اللہ علیہ وسلم، ہمیں لگتا ہے آپ پاگل ہو گئے ہو، نعوذ باللہ۔ کچھ لوگوں نے کہا، اے محمد صلی اللہ علیہ وسلم، آپ کاہن ہو گئے ہو۔ کچھ لوگوں نے کہا، آپ شاعر ہو گئے ہو۔ یا کچھ لوگوں نے اور بہت ساری باتیں نبی صلی اللہ علیہ وسلم کو بتائی۔ قرآن سے ہمیں یہ سب پتہ چلتا ہے۔ نون والقلم وما یسطرون، ما انت بنعمت ربک بمجنون۔ پھر اللہ تعالیٰ نے ان ساروں کو جواب دیا، آپ میرے پرافٹ، آپ میرے رسول صلی اللہ علیہ وسلم کو کہہ رہے ہو کہ آپ مجنون ہو، ما انت بنعمت ربک بمجنون، میرا محمد صلی اللہ علیہ وسلم، میرا رسول مجنون نہیں ہے، پاگل نہیں ہے۔ آپ اس کو شاعر کہتے ہو، اللہ فرماتے ہیں، وما هو بقول شاعر ولا بقول کاہن۔ آپ اس کو کاہن کہتے ہو، اللہ فرماتے ہیں، یہ شاعر نہیں ہے، یہ کاہن نہیں ہے، یہ کاذب نہیں ہے، یہ جھوٹا نہیں ہے۔ یاسین والقرآن الحکیم انک لمن، رسول صلی اللہ علیہ وسلم تو مرسلین، ان کا شمار تو مرسلین میں ہوتا ہے، ان کا شمار تو رسولوں میں ہوتا ہے۔ محمد صلی اللہ علیہ وسلم تو اللہ کے رسول ہے۔ آپ اس کو کبھی شاعر بولتے ہو، کبھی مجنون بولتے ہو، کبھی کچھ اور بولتے ہو، لیکن اللہ فرماتے ہیں، یہ میرا رسول ہے۔ ما كان محمد ابا احد من رجالكم ولكن رسول الله وخاتم النبيين۔ محمد صلی اللہ علیہ وسلم تو خاتم النبیین ہے، یہ تو آخری پیغمبر ہے۔ یعنی توحید ییٚلہِ طالب علم چھُ بیان کران، اس کو مصیبت لازمی پیش آتی ہے، أمِس چھُ تکلیف پٮ۪وان۔ اور شیخ الاسلام محمد بن عبد الوہاب چھُ سعادتٕکۍ ترٛےٚ چیٖز کران بیان۔ جب کوئی چیز ملے تو کیا کیا جائے؟ اللہ کا شکر کیا جائے۔ جب مصیبت آن پڑے تو کیا کیا جائے؟ صبر کیا جائے۔ آپ ابھی علم کے میدان میں ہو، آپ ابھی علم کے مسافر ہو، بہت ساری چیزیں آپ کو ترک کرنی ہے، اس میں صبر کرنا ہے آپ کو۔ بہت ساری چیزوں کا گلا گھونٹنا ہے، صبر کرنا ہے آپ لوگوں کو، کیونکہ آپ علم کے مسافر ہو، علم کے سفر پہ آپ نکلے ہو۔ یتھ منٛز چھِ واریاہ مصیبت تۄہہِ وٕچھِنۍ، اور ان مصیبتوں پہ آپ نے صبر کرنا ہے۔ کٔژ چیٖز آیہِ؟ اور امہِ پتہٕ چھُ شیخ الاسلام ونان، ییٚمہِ ساتہٕ ژےٚ گۄناہ گژھِ، استغفر۔ کیا کرکھ؟ استغفار۔ یعنی جب بھی آپ گناہ کرو تو استغفار کرو۔ فإن هؤلاء الثلاثة عنوان السعادة۔ یِمے ترٛےٚ چیٖز چھِ سعادت چہِ، یِمے چھِ سعادت چہِ نِشٲنی۔ یِمے ترٛےٚ چیٖز چھِ یِم تعلق چھِ کامیٲبی سۭتۍ تھاوان۔ کچھ ملے تو شکر، مصیبت آئے تو صبر، اور گناہ ہو جائے تو استغفار۔ یاد رکھا آپ نے؟ یہ تین سعادت کی باتیں آپ یاد رکھیں میرے بچوں۔ اعلم ارشدك الله لطاعته ان الحنيفية ملة ابراهيم ان تعبد الله وحده مخلصا له الدين، كما قال تعالى: وما خلقت الجن والانس الا ليعبدون۔ امہِ پتہٕ چھُ شیخ ونان، دپان، ییٚلہِ تۄہہِ زونوٕ یہِ کہِ أسۍ چھِ اللہ تعالیٰ ہن پٲدٕ کٔرمٕتۍ پننہِ طاعت خٲطرٕ، أسۍ چھِ پننہِ اطاعت خٲطرٕ اللہ تعالیٰ ہن پٲدٕ کٔرمٕتۍ۔ انسان کوٚر اللہ تعالیٰ ہن پٲدٕ۔ کیوں اللہ نے اس کو پیدا کیا؟ پیدا کر کے اللہ نے اس کو کہا کہ جو من میں آئے کرو؟ جواب دیجیے آپ، پیدا کر کے کیا اللہ نے انسان کو کہا کہ جو من میں آئے کرو؟ انسان کو بیکار چھوڑ دیا گیا؟ انسان کو بیکار نہیں چھوڑا گیا دنیا میں۔ ایک گرینڈ پلان کے تحت، یہِ چھُ اکھ گرینڈ پلان۔ یہِ چھُ گرینڈ پلان اللہ تعالیٰ سُنٛد، انسان آو یتھ دُنیاہس منٛز ترٛاونہٕ۔ یہ ایک پلان کے تحت ہے، ایک گرینڈ پلان کے تحت ہے۔ اس لیے ہم آپ کو کہتے ہیں نا کہ آپ پڑھائی کریں، آپ تھوڑا سا پڑھیں، پھر آپ کو اس کائنات کا پلان سمجھ میں آ جائے گا۔ بہت سارے اس کائنات کے بھید جو ہے نا، وہ آپ پہ کھل جائیں گے، بہت سارے راز آپ پہ کھل جائیں گے، آپ کائنات کے بہت سارے رازوں سے واقف ہو جائیں گے۔ تۄہہِ چھا باسان یہِ دُنیا چھُ بس یُتُے؟ تۄہہِ چھا زانٛہہ سوٗنٛچمُت کہِ أسۍ چھِ ہواہَس منٛز لٹکِتھ؟ کبھی سوچا ہے آپ نے؟ یہِ زٔمیٖن چھِ ہواہَس منٛز لٹکِتھ۔ زمین بھی باقی پلانٹس کی طرح ایک پلانٹ ہے۔ یِتھ پٲٹھۍ تِم چھِنا خلاہَس منٛز لٹکِتھ، سپیسَس منٛز چھِ تِم اَلہِ ہُنٛد سٲری، یہِ زٔمیٖن تہِ چھِ تِتھَے پٲٹھۍ اَلہِ ہُنٛد سپیسَس منٛز۔ ایک گرینڈ پلان ہے اللہ کا، ایک گرینڈ پلان ہے اللہ تعالیٰ کا۔ اس گرینڈ پلان کو سمجھنے کی ضرورت ہے، اس کے لیے بہت پڑھائی کرنی ہوگی آپ کو۔ اللہ تعالیٰ ہن چھِ أسۍ أکِس پلانس تحت زمینس پٮ۪ٹھ ترٲومٕتۍ۔ سب سے پہلے ہمارے باپ کو پیدا کیا حضرت آدم علیہ السلام، اپنے ہاتھوں سے اللہ نے اس کو پیدا کیا، مٹی سے پیدا کیا۔ اس کے بعد پسلی کی ہڈی سے ہماری ماں کو پیدا کیا، حضرت حوا علیہا ہماری ماں کو پیدا کیا۔ پھر اللہ تعالیٰ نے ان کو آسمانوں کی جنت میں رکھا۔ اس میں تھوڑا سا اختلاف ہے، بعض کہتے ہیں کہ نہیں، وہ زمینوں کی جنت تھی، لیکن متفق یہ ہے کہ وہ آسمانوں کی جنت تھی۔ ہمارے جو والد صاحب ہیں حضرت آدم علیہ السلام، ہماری جو ماں ہے، ان کو اللہ نے کہاں رکھا؟ آسمانوں کی جنت میں۔ پھر کہا، جو من میں آئے کرے، جو کھانا چاہے کھائے، لیکن ایک درخت کا پھل نہ کھائے۔ حضرت آدم علیہ الصلوٰۃ والسلام کے دل میں شیطان نے وسوسہ ڈالا، اس نے اس درخت کا پھل کھایا۔ اللہ نے اس کو پھر امتحان کے لیے، ابتلا کے لیے اس زمین پہ اللہ نے اس کو چھوڑا۔ اب اسی جنت کی تلاش میں ہم واپس ہیں۔ میرے بچوں، اس کو سمجھنے کی کوشش کریں آپ۔ ہم جس جنت سے نکالے گئے، جس جنت سے ہم ہو کے آئے، اب دنیا میں وہی کوشش چل رہی ہے کہ ہم اس جنت میں واپس کیسے جائیں، اس جنت میں واپس کیسے پہنچیں اس جنت میں۔ آپ میری بات سمجھنے کی کوشش کر رہے ہو نا؟ ہم اس جنت سے ہو کے آئے ہیں۔ ہمارے جو والدین ہیں، ہمارے جو باپ ہیں، ہماری جو ماں ہے، آدم اور حوا، وہ اس جنت سے ہو کے آئے ہیں۔ پھر ہمیں زمین پہ آ کے چھوڑا اللہ نے۔ وۄنۍ چھِ أسۍ کوٗشِش کران واپس تٔتھۍ جنتس منٛز بیٚیہِ۔ یہ ایک پلان ہے، ایسا نہیں ہے کہ یہِ چھُ سورُے all of the sudden چھُ یہِ سورُے، جیسے سائنس کے لوگ کہتے ہیں، وہ نظریہ ارتقا پیش کرتے، ایوولوشن، ایوولوشن، ایوولوشن۔ وہ کہتے ہیں billions of years, it takes billions of years, ایک ایوولوشن ہو گیا، ایک دھماکہ ہو گیا، وہ یہ وغیرہ۔ لگتا ہے کہ یہ دنیا کسی پلان کے تحت نہیں، یہِ چھُ پانے گوٚمُت اکھ ایوولوشن اکھ، بگ بینگ اکھ گوٚو، ایک دھماکہ ہو گیا، سب کچھ خود بن گیا۔ ایسا نہیں ہے بیٹا۔ آسمان خود بن گیا، زمین خود بن گئی، ایسا نہیں ہے بیٹا۔ یہ ایک پلان کے تحت ہے۔ ممکن ہے کہ ایسا ہو گیا ہوگا کہ دھماکہ ہو گیا ہوگا، لیکن وہ دھماکہ کروانے والا کون تھا؟ اللہ۔ آسمان الگ ہو گیا، زمین الگ ہو گئی، اس کے پیچھے ایک پلان ہے اللہ کا۔ أسۍ یتھ پلانس تحت اللہ تعالیٰ ہن یتھ دنیاہس منٛز سوٗزۍ، وہ پلان جانیے آپ۔ ہمیں بیکار نہیں یہاں پہ چھوڑا گیا، ہمیں دنیا میں بھیجا گیا اس واسطے کہ ہم اللہ کی اطاعت کریں۔ آپ میری بات سمجھ رہے ہو نا؟ ہم کس کی اطاعت کریں؟ اللہ کی اطاعت کریں۔ ان الحنیفیۃ ملۃ ابراہیم۔ اور امہِ پتہٕ چھُ شیخ ونان رحمۃ اللہ علیہ، دپان حنیفیت چھِ اصل ملت ابراہیم۔ حنیفیت کیا چھِ؟ حنیفیت کیا چھِ؟ ملت ابراہیم۔ اور ملت ابراہیم کیا چھِ؟ سمجھیے بات۔ ان تعبد اللہ وحدہ، کہ ہم ایک اللہ کی عبادت کریں۔ ہم کس کی عبادت کریں؟ پیغمبر کتنے اللہ نے بھیجے؟ یس، اللہ تعالیٰ ہن کۭتیاہ پیغمبر سوٗزۍ؟ 124,000، کم بیش 124,000، زیادٕ کم، اللہ چھُ تعداد زانان بہتر۔ ٹھیک ہے نا؟ تُہۍ وٕچھِو، اکھ چیٖز چھُ کامن، مشترک سارنٕے پیغمبرن اندر۔ سارے پیغمبر آدم علیہ السلام سے لے کے نوح علیہ السلام تک، نوح علیہ السلام سے لے کے ابراہیم علیہ السلام تک، ابراہیم علیہ السلام سے لے کے موسیٰ علیہ السلام تک، موسیٰ علیہ السلام سے لے کے عیسیٰ علیہ السلام تک، عیسیٰ علیہ السلام سے لے کے محمد رسول اللہ صلی اللہ علیہ وسلم، جتنے پیغمبر اللہ نے بھیجے، ساروں کی دعوت ایک تھی۔ یِمن سارنٕے پیغمبرن ہٕنٛدِس دعوتس منٛز اوس اکھ چیٖز مشترک، کامن۔ کامن چیز کیا تھی ان پیغمبروں کی دعوت میں؟ ذرا کوئی مجھے آپ میں سے بتائے۔ یس، پیغمبروں کی دعوت میں کامن چیز کیا تھی؟ یس بیٹا، ان تعبدوا اللہ وحدہ، صرف ایک اللہ کی عبادت کرو، عبادت صرف ایک اللہ کی۔ آج ہم نے کہہ دیا تو جرم ٹھہرا، آج ہم کہہ رہے ہیں کہ اللہ کی عبادت کرو تو یہ جرم ٹھہرتا۔ لوگ کہتے ہیں کہ یہ پاگل ہو گئے، ان کو کیا ہوا، یہ صرف توحید کی بات کرتے ہیں، اللہ کے ایک ہونے کی بات کرتے ہیں، یہ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد کی بات کرتے ہیں۔ کیوں نہ کرے؟ اللہ نے جتنے پیغمبر دنیا میں بھیجے، ان کی دعوت کامن تھی، ان تعبدوا اللہ وحدہ، ایک اللہ کی عبادت کرو اور اپنے دین کو اس کے سامنے کیا کر کے رکھو؟ مخلص ہو کے اس اللہ کی عبادت کرو، اپنے دین کو خالص اس کے لیے کرو۔ خالص کٔرِو پنُن دیٖن تسٕنٛدِ خٲطرٕ۔ یِہوٚے چھِ ملت ابراہیم، یِہوٚے چھِ اصل حنیفیت، یِہوٚے چھِ اصل حنفیت، کہِ أسۍ مانون اللہ وحدہ لا شریک، تنہا معبود۔ کما قال تعالی، رب چھُ فرماوان قرآنس منٛز، وما خلقت الجن والانس الا لیعبدون۔ مےٚ کٔرۍ نہٕ جِن تہٕ انسان پٲدٕ، مگر تِم کٔرۍ مےٚ صرف پننہِ عبادتہٕ خٲطرٕ پٲدٕ۔ اللہ نے ہمیں پیدا کیا اپنی عبادت کے لیے۔ اللہ نے جنوں کو پیدا کیا صرف اپنی عبادت کے لیے۔ اسہِ پزِ اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ۔ فَإِذَا عَرَفْتَ أَنَّ اللَّهَ خَلَقَكَ لِعِبَادَتِهِ، جب آپ نے یہ جانا، بس یہ میں لاسٹ کچھ منٹس لے رہا ہوں آپ کے۔ جب آپ نے یہ جانا کہ اللہ تعالیٰ ہن کٔرۍ أسۍ پٲدٕ صرف پننہِ، زور سے، اللہ تعالیٰ ہن کٔرۍ أسۍ پٲدٕ پننہِ عبادت خٲطرٕ، فاعلم، تو مزید جانیے آپ، مزید زٲنِو تُہۍ، فاعلم ان العبادة لا تسمى عبادة الا مع التوحید۔ عبادت چھیی نہٕ توٚتام عبادت۔ جب آپ نے یہ جانا کہ اللہ نے ہمیں اپنی عبادت کے لیے پیدا کیا، یہ بات بھی آپ جان لے، عبادت چھنہٕ توٚتام عبادت کینٛہہ، یوٚتام نہٕ سۄ عبادت آسہِ خٲلص کٔمۍ سٕنٛدِ خٲطرٕ؟ رب جلیل سٕنٛدِ خٲطرٕ۔ اور یوٚتام نہٕ تتھ عبادتس منٛز توحید آسہِ۔ گوٚو، اگر عبادتس منٛز أسۍ توحید کڑہون کیٛاہ؟ نٮ۪بر۔ سنیے میری بات، یہ کیا ہے؟ نماز کیا ہے؟ کتنی عظیم عبادت ہے، کتنی عظیم عبادت ہے۔ روزہ کتنی عظیم عبادت ہے، کتنی عظیم عبادت ہے، بہت۔ زکوٰۃ کتنی عظیم عبادت ہے، حج کتنی عظیم عبادت ہے، بہت بڑی عبادت ہے۔ اگر نمازِ منٛز أسۍ توحید کڑہون نٮ۪بر، نماز نماز نہیں رہتی۔ اگر روزو منٛز أسۍ توحید کڑہون نٮ۪بر، روزہ روزہ نہیں رہتا۔ اگر أسۍ زکوٰۃ منٛز رب سُنٛد توحید کڑہون نٮ۪بر، زکوٰۃ زکوٰۃ نہیں رہتا۔ اگر حج اتنی عظیم عبادت جس میں انسان مال بھی خرچ کرتا ہے اور انسان ایک تو مال خرچ کرتا ہے اور ایک نے اپنی ساری قوت اس پہ صرف کرتا ہے۔ اگر حج منٛز توحید کڑہون نٮ۪بر، حج حج نہیں رہتا۔ صدقہ و خیرات، اگر امہِ منٛز توحید کڑہون نٮ۪بر، صدقہ و خیرات صدقہ و خیرات نہیں رہتا۔ کسی بھی عمل میں اگر ہم توحید کو باہر نکالے، وہ عبادت عبادت نہیں رہتی۔ وۄنۍ کوٗتاہ چھُ اَسہِ زانُن توحیدس متعلق؟ کتنا جاننا ضروری ہے؟ شیخ چھُ ونان، ییٚمہِ ساتہٕ تۄہہِ زونوٕ کہِ رۄبن کٔرۍ أسۍ پٲدٕ پننہِ عبادتہٕ خٲطرٕ، یہ بات بھی جان لو، کوئی عبادت عبادت نہیں ہے توحید کے بغیر۔ کما ان الصلاة لا تسمى صلاة الا مع الطهارة۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ نہٕ نماز چھِ طہارت ورٲے، نماز چھا وضو ورٲے؟ کوئی نماز وضو کے بغیر ہے؟ اسی طرح یِتھ پٲٹھۍ نہٕ نماز چھِ وضو ورٲے کینٛہہ، طہارہ ورٲے کینٛہہ، تِتھے پٲٹھۍ چھَنہٕ عبادت توحید ورٲے، تِتھے پٲٹھۍ چھَنہٕ عبادت توحید ورٲے کینٛہہ۔ یِتھ پٲٹھۍ نہٕ نماز چھِ وضو ورٲے کینٛہہ، تِتھے پٲٹھۍ چھَنہٕ عبادت تہِ توحید ورٲے کینٛہہ۔ فَإِذَا دَخَلَ الشِّرْكُ فِي الْعِبَادَةِ فَسَدَتْ۔ اگر کُنہِ عبادتس منٛز شرک گوٚو دٲخل، فسدت، سُہ چھُ فٲسد گژھان سۄ عبادت۔ کالحدث اذا دخل فی الطہارہ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ حدث چھُ دٲخل گژھان طہارتس منٛز، طہارت چھُ پھٕٹان، وضو چھُ، اگر حدث گوٚو وضوَس منٛز دٲخل، وضو کیٛاہ چھُ؟ پھٕٹان۔ تِتھے پٲٹھۍ چھِ عبادت تہِ فٲسد گژھان اگر عبادتس منٛز شرک دٲخل گٔے۔ اگر امہِ منٛز توحید نٮ۪بر درٛاے۔ فإذا عرفت أن الشرك إذا خالط العبادة أفسدها وأحبط العمل وصار صاحبه من الخالدين في النار۔ اب تین آخری باتیں سنیں، بس اس کے ساتھ میں اختتام کرتا ہوں۔ میرے بچوں، تین اہم باتیں۔ ییٚمہِ ساتہٕ عبادتس منٛز شرک چھُ گژھان دٲخل، جب کسی عبادت میں کیا داخل ہوتا ہے؟ شرک۔ أفسدها، نمبر 1، سۄ عبادت چھِ فٲسد گژھان، ختم گژھان۔ وأحبط العمل، اور أمِس عبادت کرن وٲلۍ سٕنٛز عمل تہِ چھِ ضایع گژھان۔ کۭتیاہ نۄقصان گٔے؟ زٕ۔ ایک تو عبادت فاسد ہو جائے گی، ایک تو اس کا عمل سارا ضائع ہو جائے گا۔ وصار صاحبه من الخالدين في النار، اور یہِ شخص چھُ روزان ہمیشہِ نارِ جہنمس منٛز۔ تۄہہِ چھا باسان کہِ شرک کوٗتاہ ظلم عظیم چھُ؟ شرکہِ ہٕنٛز قباحت چھُو تۄہہِ سمجھ یِوان کۭژاہ خطرناک چھِ؟ ایک تو عبادت کو فاسد بناتی ہے، عبادت کو فاسد کر دیتی ہے۔ شرک چھُ عبادتس فٲسد کران۔ ایک تو بندے کا عمل ضائع ہو جاتا ہے، کتنے نقصان۔ ایک تو یہ شرک کرنے والا ہمیشہ جہنم کی آگ میں رہے گا۔ یِم ترٛےٚ نۄقصان چھِ اتھ شرکس۔ تو یہ تھوڑا سا تعارف تھا، یہ مقدمہ تھا اس کتاب کا۔ کل ہم پہلا قاعدہ پڑھیں گے۔ کیا پڑھیں گے؟ پہلا قاعدہ۔ کتنے قاعدے پڑھنے ہیں؟ چار قاعدے پڑھ۔ یہ میں نے صرف، بیٹا، میں اس کتاب کی حق ادائیگی تو نہیں کر سکتا، لیکن میں جسٹ آپ کو اس کتاب کا تعارف دے رہا ہوں تاکہ آگے جا کے آپ علماء کے پاس یہ کتاب پڑھیں اور تھوڑا سا اس کتاب کا آپ کو تعارف حاصل ہو۔ اللہ تعالیٰ سمجھنے کی توفیق عطا فرمائے۔ وآخر دعوانا أن الحمد لله رب العالمين۔